بھارتہٕ کٮ۪ن غٲر جانبدار تجزیہ کارن تہٕ باضمیر صحافین ہُنٛد ونُن چھُ کہِ بھارتی مودی حکومت کہِ طرفہٕ ہمساین تہٕ خاص طور پٲکستانس سۭتۍ مُژُکری منٛز ہُرٮ۪ر کرنہٕ سۭتۍ ہیٚکہِ نریندر مودی بھارتس اندر ضروٗر ووٹ حٲصِل کٔرِتھ، مگر امہِ پالیسی ہُنٛد یُس خسارٕ بھارتس عالمی سطرس پٮ۪ٹھ تُلُن پیٚیہِ تہٕ پٮ۪وان چھُ، سُہ برُن چھُ فی الحال مُشکِل۔ بھارتُک معروف اخبار انڈین ایکسپریس أکِس سٲدروار رپورٹس منٛز لیکھان کہِ پاک بھارت کشیدگی سببہٕ ییٚلہِ پٲکستانن بھارتس ہوٲیی وتن ہُنٛد روٚٹ کوٚر، بھارتس پیٚیہِ پشیمٲنی تہٕ خسارٕ تُلُن۔ ادٕ ایئر انڈیا چھُ اوے 1 ستمبر پٮ۪ٹھٕ دِلہِ پٮ۪ٹھٕ واشنگٹن کُن گژھن واجٮ۪ن پروازن معطل کران، ییٚمیُک وجہ زن پٲکستان کہِ طرفہٕ لاگنہٕ آمٕژ حد بندی چھِ۔ تہٕ وۄنۍ ہرگاہ امریکہ تہٕ مغربس کُن گژھن والٮ۪ن جہازن باپتھ دوٚیمہِ وتہٕ اختیار چھِ یِوان کرنہٕ، تیٚلہِ چھُ سفر زیادٕ زیوٗٹھ، کرٛیوٗٹھ تہٕ درٛوٚگ پٮ۪وان تُلُن۔ تہٕ یہِ صورت حال چھِ بھارتس باپتھ ییٖژ کرٛیٹھ کہِ یِنہٕ وٲلِس رٮ۪تس اندر چھُ ایئر انڈیا کہِ طرفہٕ دِلہِ پٮ۪ٹھٕ واشنگٹن گژھن والٮ۪ن جہازن رُکاونُک فٲصلہٕ آمُت کرنہٕ۔ تہٕ تگان چھُ بوزُن کہِ دہہِ نے شیٚیہِ چھِ بھارتس پٲکستانس سۭتۍ فضٲیی حدوٗد تسلیٖم کرنہٕ باپتھ مجبوٗر سپدُن۔ تہٕ یہِ تہِ سپدِ تیٚلی، ییٚلہِ یِمن دۄن مُلکن ہٕنٛدۍ تعلقات بہتر سپدن تہٕ ڈنجہِ یِن۔ تاہم موجودٕ وقتس منٛز بھارتس درپیش اتھ سنگین صورت حالس پٮ۪ٹھ غور و فکر کرن والٮ۪ن تجزیہ کارن ہُنٛد مانُن چھُ کہِ نریندر مودی سٕنٛدِ جنوٗن تہٕ نااہل پالیسی ہٕنٛدِس نتیجس منٛز چھُ فی الحال بھارت عالمی سطرس پٮ۪ٹھ تنہٲیی ہُنٛد شکار۔ تہٕ فضٲیی صنعتس یُس نۄقصان نریندر مودی سٕنٛزِ جنوٗنی پالیسی ہٕنٛدِس نتیجس منٛز ووت، تتھ برٲے کرٕنۍ تہِ چھِ فی الحال ناممکن، تِکیازِ ہرگاہ نریندر مودی سٕنٛدِ طرفہٕ وشو گرو آسنہٕ کِس دعوس تحت پٲکستانس سۭتۍ کشیدگی برقرار روٗز، تیٚلہِ چھُ بھارتہٕ کِس معیشتس دیوال اژُن بیترِ بھارتُک عالمی سطرس پٮ۪ٹھ تنہا سپدُن لٲزم۔